تۄہہِ آسہِ مشہوٗر واقع بوٗزمُت کِفلہِ سُنٛد. اکھ گوٚو ذوالکِفل، ذوالکِفل چھُ پیغمبر، بیٛاکھ گوٚو کِفل، حضرت عبداللہ بن عمر رضی اللہ عنہما کران بیان. وُہہِ لَٹہِ بوٗز مےٚ یہِ واقع حضرت محمد رسول اللہ صلی اللہ علیہ وسلمس نِش. کِفل ییٚمۍ نہٕ کانٛہہ گۄناہ اوس ترٛوومُت، أمۍ کٔر پنٕنۍ پِتٕر بیٚنہِ گۄناہ خٲطرٕ تیار، پنٕنہِ پِتٕر بیٚنہِ دِژٕن کیٚنٛہہ پونٛسہٕ، مگر یہِ پِتٕر بیٚنہِ چھِ أمِس وَنان ییٚلہِ یِم قریٖب گٔے، یہِ پِتٕر بیٚنہِ چھِ وَنان کِفلِس، بہٕ وَنہٕ نہٕ سورُے واقعہ وٕنکیٚس، مےٚ چھُ اِستِشاد کَرُن، اِستِمباد کَرُن، مےٚ چھُ مَسلہٕ اِستِمباد کَرُن. یہِ پِتٕر بیٚنہِ چھِ أمِس وَنان اِتَّقِ اللہ، اے کِفلا، اے میانہِ پِتٕر بایا، اے مےٚ سۭتۍ گۄڈٕ اِرادٕ کَرَن والیا، اللہ تعالیٰ ہَس کھوس، اگر ژٕ سانہِ دروازٕ کَرَکھ بنٛد، رۄبہٕ سُنٛد دروازٕ کُس کَرِ بنٛد؟ اگر ژٕ سارنٕے روزکھ ژوٗرِ، اللہ تعالیٰ ہَس کُس روزِ ژوٗرِ؟ اللہ تعالیٰ ہَس کھوس. اَمے نصیحتہٕ گوٚو أمِس اثر، کِفلہِ سُنٛد دِل پِگلیو، کِفلہِ کوٚر أتی توبہٕ، فرمان محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، صُبحس چھُ لُکھ پیاران کِفل کوٚت گوٚو، کِفل اوس صُبحٲے نیٖرِتھ گُنڈا گردی کران، لوٗٹ شوٗٹ، لوٗٹ مار کران، کِفل کوٚت گوٚو؟ لوٗکھ گٔے کِفلہِ سٕنٛدِس دروازس پٮ۪ٹھ، امام ترمذی انان رحمت اللہ علیہ صحیح حدیث مبارک، دروازس چھُ نوٗرو کیو حروفو سۭتۍ لیکھِتھ، کِفل اوس گُزریومُت، ان اللہ قد غفر للکفل، اللہ تعالیٰ ہن کوٚر مغفرت کِفلِس. وجہ کیاہ اوس، سبب کیاہ اوس؟ پاک دامن، اللہ تعالیٰ کٔرِن اسہِ تہِ پننہِ مغفرت سۭتۍ مالامال.